عاشق، آسمانٕکۍ ملائک تہِ نبیَس عاشق۔ تڑپ کے کہہ دو سبحان اللہ۔ یُتُے یوت نہٕ کینٛہہ، شجر تہِ نبیَس عاشق، حجر تہِ نبیَس عاشق، جانور تہِ نبیَس عاشق۔ اما تہِ کیٛاہ گوٚو؟ شجر تہِ چھِس عاشق تہٕ حجر تہِ چھِس۔ تہِ کیٛاہ گوٚو؟ أمِس چھُ سورُے کائنات عاشق۔ یہِ کِتھ کٔنۍ؟ منبرِ نازنیٖنس اندر چھُ تبلیغ کران جناب محمد رسول اللہ۔ صحیح بخاری شریف، میانیو جوانو، میانیو بزرگو، صحیح البخاری شریفس اندر روایت، اکہِ دۄہ چھُ نبی نازنین صلی اللہ علیہ وسلم تبلیغ کران، پننٮ۪ن صحابہ کبارن چھُ تبلیغ کران نبی نازنین۔ اما کمن صحابہ کبارن چھُ نبی کریم صلی اللہ علیہ وسلم وعظ تبلیغ کران؟ یِمن اکہِ دۄہ فرمووُن، فرموونکھ، میانیو صحابو، اگر کٲنٛسہِ جہنمس درمیان صرف اکھ بالشت فرق روزِ، کوٗتاہ؟ کتھ کٔرِو سٲری۔ اگر اکھ بالشت، اکھ اتھٕ روزٮ۪س فرق، اگر میٲنِس اُمتیس، کٲنٛسہِ صحابیس یا کٲنٛسہِ میٲنِس اُمتیس، نعوذ باللہ من ذالک، صحابو تُہۍ چھِو سٲری جنتی، مگر اگر کٲنٛسہِ اُمتیس جہنمس درمیان صرف اکھ اتھٕ روزِ، ہاں، پٔتِم برٛونٛٹھِم دِیِن سٲری جواب، اکھ اتھٕ روزِ، خبر گژھیا ملاقات، نہ گژھیا ملاقات، اس لیے سٲری دِیِو جواب۔ اکھ بالشت کیٛاہ روزِ؟ ہاں، بڑِ ؤنِو، اکھ بالشت روزِ فرق۔ خداوند کریم چھُ تیوٗتاہ غفور رحیم تہٕ کریم، اگر پننہِ رحمت سۭتۍ یژھِ أمِس نی جنتس۔ بڑِ ؤنِو سٲری سبحان اللہ۔ اللہ تعالیٰ سٕنٛدِ خٲطرٕ ؤنِو سبحان اللہ۔ کوٗتاہ رحیم چھُ خدا، أمِس نی، ہاں، أمِس نی، مگر کمہِ سۭتۍ؟ پننہِ۔ کیٛازِ؟ سبقتی رحمتی علی غضبی۔ خدا دپان، میٲنۍ رحمت چھِ میانہِ غضبہٕ کھۄتہٕ بٔڑ۔ کٔمۍ تام ووٚنُس، دوٚپنس، سبقتی رحمتی علی غضبی، جب سے تو نے فرما دیا یا رب، حوصلہ ہم گنہگاروں کا اور مضبوط ہو گیا یا رب۔ نبی نازنینن ییٚلہِ صحابن یہِ فرمو، اگر کانٛہہ جہنمس نزدیٖک آسہِ، پروردگار نِیَس پننہِ فضلہٕ سۭتۍ۔ نہ، تُہۍ نے ونٲنی چھِو نہٕ ؤنِس۔ پروردگار نِیَس پننہِ فضلہٕ سۭتۍ۔ مگر اگر کانٛہہ جنتس نزدیٖک آسہِ، کٲنٛسہِ آسہِ تسبیحن ہُنٛد خم، کٲنٛسہِ آسہِ سجدن ہُنٛد خم، پتہٕ آسہِ بیٚیِس حقارت سان وٕچھان، مسجد آسہِ یِوان، پتہٕ آسہِ نظر تھاوان، فلٲنۍ آوا کِنہٕ نہ آو، تٔمِس آسہِ حقارت سان زانان، تٔمِس آسہِ حقارتچو نظرو وٕچھان، پتہٕ آسہِ بیٚیِس حقارتچو نظرو وٕچھان، أمِس آسہِ خم دم آسٮ۪س پننِس عبادتس پٮ۪ٹھ، أمِس آسہِ پننِس تلاوتس پٮ۪ٹھ فخر۔ اللہ اکبر۔ نبی کونین فرماوان، اگر یہِ جنتس نزدیٖک تہِ آسہِ اکھ بالشت، خدا نِیَس پننہِ غضبہٕ سۭتۍ جہنمس۔ ؤنِو سٲری استغفر اللہ۔ وۄنۍ ما چھُ پننٮ۪ن تسبیحن پٮ۪ٹھ بھروسہٕ؟ وۄنۍ ما چھُ پننٮ۪ن نمازن پٮ۪ٹھ بھروسہٕ؟ وۄنۍ ما چھُ پننٮ۪ن سجدن پٮ۪ٹھ بھروسہٕ؟ وۄنۍ ما چھُ پننہِ تلاوتس پٮ۪ٹھ بھروسہٕ؟ کیازِ خدا چھُ سُہ، اگر أسۍ معموٗلی گُمنڈ تکبر کرو، خدا ہیٚکہِ کٲنٛسہِ لچھِ ؤدۍ ؤریِچ عبادت ضایع کٔرِتھ، مگر کٲنٛسہِ ہیٚکہِ، اگر کٲنٛسہِ اکہِ لٹہِ دِل پھٕٹہِ، قسم بخدا، وُمرِ ہُنٛد گۄناہگار آسہِ، خدا کٔرِس مغفرت۔ یہِ ییٚلہِ نبی کونینو فرمو، کٕمن وۄنۍ؟ ہا، جواب دِیِو سٲری۔ کٕمن فرمووُن؟ لولچو نظرو وٕچھِو سٲری، ؤنِو سٲری، کٕمن فرمووُن؟ ییٚلہِ صحابہ کبارن نبیَن یہِ فرموو، یِم ٲسۍ پانہٕ ؤنۍ یار دوس ٲسۍ، یِم ٲسۍ پانہٕ ؤنۍ منٛزٕ منٛزٕ کران پانہٕ ؤنۍ رُت مذاقا تہِ، رُت دلچسپ، دل خۄش کرنہٕ خٲطرٕ اکھ أکِس سۭتۍ کلام۔ کیازِ فرموو رسول کریمو؟ ادخال السرور فی قلب المؤمن، مومن سُنٛد دل خۄش کرنہٕ خٲطرٕ اگر کانٛہہ رٕژ کتھا ونہِ، ادخال السرور فی قلب المؤمن، مومن سٕنٛدِس دلس منٛز سرور پٲدٕ کرنہٕ خٲطرٕ أمِس کُنہِ ساتہٕ کانٛہہ جوک بوزناوُن، رُت اسلٲمی دیٖنس تحت اگر یہِ بوزنایہِ أمِس مومنس، یوازن عمل الثقلین۔ نبی کونینو فرمو، یُس یہِ مومنس خۄش کرِ، أمِس زیوٗن زن تہِ تیوٗتاہ ثواب، یوٗتاہ دۄنوٕنی دُنیاہن ثواب چھُ۔ یوازن عمل الثقلین۔ مومنوں کا دل خوش کرنے کے لیے کہہ دو سبحان اللہ۔ گویا ییٚمۍ مومنس دل خۄش کوٚر، یہِ تہِ چھِ عبادت۔ کیازِ؟ اکھ صحابی اوس، یہِ اوس یِوان نبی کونینس نِش صلی اللہ علیہ وسلم۔ یہِ کیٛاہ اوس کران کٲم؟ یہِ اوس دیہاتس منٛز روزان۔ ییٚلہِ اتہِ اوس یِوان، اتہِ اوس انان دیہاتٕکۍ چیٖز، یِم اوس مدینہ پاکس منٛز کٕنان۔ شاباش، یِم اوس مدینہ پاکس منٛز کٕنان یہِ صحابی رسول صلی اللہ علیہ وسلم، یہِ اوس کٕنان یِم۔ ییٚلہِ کٕنان کٕنِتھ اوس مۄکلاوان، امہِ پتہٕ اوس نبی کونینن نِش گژھان صلی اللہ علیہ وسلم۔ اَتہِ ٲسۍ نبی آسان غمگیٖن، یہِ اوس نبی کونینن تِژھ کتھا ونان، ییٚمہِ سۭتۍ نبی کونین ٲسۍ خۄش گژھان۔ بڑِ، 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 بڑِ۔ ییٚمہِ سۭتۍ نبی کونین کیٛاہ ٲسۍ گژھان؟ ییٚمہِ سۭتۍ سون نبی کیٛاہ اوس گژھان؟ ییٚمہِ سۭتۍ تُہُنٛد نبی کیٛاہ اوس گژھان؟ ییٚمہِ سۭتۍ اَسہِ سارنٕے ہُنٛد نبی کیٛاہ اوس گژھان؟ اللہ اکبر۔ نبی کونین ٲسۍ خۄش گژھان، طبیعتس منٛز ٲس مسرت یِوان۔ یہِ کم ادا اوس کران؟ یہِ اوس الگٕے ادا کران۔ اَکہِ دۄہ کٔر أمۍ کٲم، یہِ آو دربارِ جناب محمد عربی صلی اللہ علیہ وسلم۔ فرمووُن، یا رسول اللہ، ژامن کھیٚیِوٕ؟ ہٮ۪نٛد وٮ۪نٛد کھیٚیِوٕ؟ فرمووُس، اَدٕ اَن۔ ناو اوسُس ظاہر۔ کیٛاہ اوسُس ناو؟ حضرت ظاہر، بڑِ ؤنِو رضی اللہ۔ یہِ صحابی رسول ییٚلہِ نبی کونینن نِش آو صلی اللہ علیہ وسلم، فرماوان نبی کونین صلی اللہ علیہ وسلم سۭتۍ چھُ گفتگو کران، گفت و شنید کران۔ امہِ پتہٕ گوٚو دُکاندارس، دوٚپُن دُکاندارس، دوٚپنس، دِ سا ژامن، دِ سا ہٮ۪نٛد وٮ۪نٛد، یِتھ کٔنۍ وغیرہ۔ ییٚلہِ دُکاندارس نِش یہِ سورُے اوٚنُن، یہِ کوٚرُن پیش در خدمت جناب محمد۔ وہ سنو عبادت کس کو کہتے ہیں، سنو ریاضت کس کو کہتے ہیں، سنو ایمان کس کو کہتے ہیں۔ اللہ اکبر۔ أمۍ کیٛاہ کٲمہ کٔر؟ قرآنس منٛز نہٕ کُنہِ جایہِ لیکھِتھ اَمہِ آیہِ کرُن، حدیثن منٛز نہٕ کُنہِ جایہِ لیکھِتھ اَمہِ آیہِ کرُن، نبیَن نہٕ حُکم دیُتمُت کُنہِ جایہِ اَمہِ آیہِ کرُن۔ یہِ گژھان یہِ ژامن اَنان نبی کونینن نِش یا کانٛہہ چیٖزا، ییٚلہِ حضوٗرن نِش واتناوان، حضوٗر چھُ صحابن منٛز تقسیٖم کران۔ کیٛازِ نبیَس اوس عادت تقسیٖم کرنس۔ تِم ٲسۍ نہٕ پانے کھٮ۪وان کینٛہہ، توے فرموو رسول کریمو، اگر گرِ تُہۍ سیُن کٔرِو تیار، یہِ سیُن اتھ ٲسۍزیو رس زیادٕ کران، خبر غریٖب ہمسایہِ ما آسیو، أمِس ہمسایس تہِ ٲسۍزیو واتناوان۔ عاشقِ رسول، عاشقِ رسول گوٚو نہٕ سُہ کینٛہہ یُس صرف پانس کھیٚیہِ تہٕ چیٚیہِ، بلکہِ عاشقِ رسول گوٚو سُہ، بہٕ چھتٮ۪ن کھٮ۪وان تہٕ چاوان پانہٕ روزان، مگر فاقگی ہُنٛد شخ نہٕ پاوان رحمت لل۔ فاقگی ہُنٛد شخ نہٕ رحمت لل۔ اللہ اکبر۔ میانیو عزیزو، میانیو بزرگو، وۄنۍ ییٚلہِ یہِ صحابی چھُ نیران کور بازر، ییٚلہِ وۄنۍ اورٕ چھُ انان یہِ کم کینٛژھا کھۄردن وۄردن وغیرہ، چھُ نبی تاجدارس پیش کران، دپان، میانہِ نبی ووٚنمے زُو، میانہِ نبی کٔرِو تناول، کھیٚیِو حظ یا رسول اللہ۔ نبی کونین ییٚلہِ کھٮ۪وان، امہِ پتہٕ صحابن تقسیٖم کران، امہِ پتہٕ کیٛاہ دٔلیٖل گژھان؟ فرمان، ییٚلہِ نبی کونین چھِ تقسیٖم مۄکلاوان کٔرِتھ، ییٚلہِ سرور کائنات چھِ تقسیٖم مۄکلاوان کٔرِتھ یہِ سورُے، ییٚلہِ رحمت للعالمین چھِ تقسیٖم مۄکلاوان کٔرِتھ یہِ سورُے، امہِ پتہٕ گژھان یہِ بارگاہ نبویس اندر کھڑا، اتی کران میانہِ نبی صلی اللہ علیہ وسلم کھیٚیوا، نعمت کھیٚیوا یا رسول اللہ؟ اہن حظ، ظاہر کھیٚیہِ، اسے کھیٚیہِ۔ نہ حظ ٹاٹھہِ نبی، تٔمِس دُکاندارس نِش گیاوُس، ژامن أنِم، مگر مےٚ أنۍ نا تُہنٛدِس ناوس پٮ۪ٹھ۔ ہے، کیسی ادائیں یہ صحابی کرتے تھے، یہ صحابہ کیسی ادائیں کرتے تھے۔ مگر یِم آز چانہِ برداشت ژٔٹِتھ، مےٚ دوٚپ ژٕے والکھ نکھٕ۔ ہتا ظاہر، أسے کھیٚیِتھ چٲیِتھ میٲنِس برداشتس پٮ۪ٹھ۔ میانہِ نبی، مےٚ چھُنا پتہ تُہۍ چھِو نرم دل، تُہۍ چھِو طبیعت نرم، تُہۍ چھِو نہٕ زانٛہہ غصہٕ کھسان، تُہۍ چھِو نہٕ جہالت کھسان، تُہۍ چھِو نہٕ زانٛہہ تیزر کران کینٛہہ۔ اسہِ چھُنا برداشت اگر أسۍ کُنہِ جایہِ قرض ژٹو، مگر نکھٕ والہِ محمد رسول اللہ۔ اسہِ چھنا یہِ اُمید ٹاٹھہِ نبی؟ فرمان نبیَس اوس گژھان دل خۄش اوس نبی تاجدارس گژھان، مگر أمِس اوس مٔنٛزۍ گژھان غفلت تہِ أمِس صحابیس۔ مٔنٛزۍ اوس نٮ۪ماز ژھٕنان ترٲیِتھ، مٔنٛزۍ اوس باقٕے چیٖز کران، باقٕے چیٖز کران، گۄناہ تہِ اوس کران مٔنٛزۍ۔ یِم صحابہٕ ٲسۍ اَکہِ دۄہ کتھ کران۔ کیٛاہ ٲسۍ کران؟ تُہۍ چھِوا سٲری ییٚتی؟ بیدار چھِوا؟ یہِ چھُ حدیث مبارک جناب محمد عربی، یہِ چھَنہٕ دلیل کینٛہہ۔ فرماوان ییٚلہِ اَکہِ دۄہ وٲتۍ یِم، وَيَلْعَنُوهُمْ، دپان یِم صحابی وٲتۍ، یِم چھِ دپان یِمو کوٚر لعنتہِ ہُنٛد لفظ استعمال۔ کیٛاہ کوٚرُکھ؟ دوٚپُکھ، نعوذ باللہ، یہِ چھُ یُتھ، أمِس یِتھ کٔنۍ، أمِس یِتھ کٔنۍ، نعوذ، أسۍ ہٮ۪کو نہٕ یہِ لفظ ؤنِتھ، أمِس یِتھ کٔنۍ، یہِ چھُ کران ہُہ تہِ، یہِ تہِ، پتہٕ چھُ کران یِتھ کٔنۍ۔ مگر نبی کونینو ییٚلہِ یہِ لفظ بوٗزُے یوت، نبی چھُ أتھی بوزان، وۄنۍ روٗزیو بیدار، وٕچھ کُس کُس چھُ بیدار انشاءاللہ۔ سٲری اَکہِ لٹہِ ؤنِو یا رسول اللہ۔ فرموو نبی کونینو، فرمووُکھ، انہ، میانیو صحابو، أمِس زائر سُنٛد ما ؤنِو، انہ یحب اللہ، انہ یحب اللہ ورسولہ۔ یہِ زٲہِد ناجوان تہٕ منگے، یہِ چھُ خۄدایس سۭتۍ محبت کران، بیٚیہِ رسول خۄدایس سۭتۍ۔ أمِس کیٛاہ محبت اوس؟ یہِ نہٕ نٮ۪ماز اوس پرنٕے، یہِ نَے زکوٰۃ اوس تِتھ کٔنۍ دِونٕے، یہِ اوس بُرٲیی کران، باقٕے چیٖز کران، مگر أمۍ سُنٛد محبت اوس اَکُے، یہِ اوس نبیَس دِل کران خۄش۔ دَپان، عینی عبادت چھِ یِہوٚے، اگر کانٛہہ اِنسان خۄش کرِ دِل جناب محمد رسول اللہ، اگر کانٛہہ لجبت سجدٕ کرِ ادا، اگر کوئی کعبے کا طواف کرے، اگر کوئی حجر اسود کو چومے، اگر کوئی بیت اللہ کے ارد گرد طواف بھی لگائے، اگر کوئی دن و رات مسجد میں نماز پڑھتا رہے، لیکن اس کے دل میں نبی کا عشق نہیں ہے، تو جان لینا وہ مسلمان نہیں ہے، وہ ایمان والا نہیں ہے، وہ قرآن والا نہیں ہے۔ وہ مشرک تو ہو سکتا ہے، لیکن مسلمان نہیں ہو سکتا۔ نمازن سۭتۍ گژھِ آسُن عشق رسول، نمازن سۭتۍ گژھِ آسُن اطاعت رسول، نمازن سۭتۍ گژھِ آسُن محبت رسول۔ کم نماز؟ یُس پران اوس سیدنا ابو بکر صدیق رضی اللہ۔ بخاری شریفٕچ روایت، حضرت سیدنا ابو بکر صدیق، یہِ چھُنہٕ راج بیگمہِ ہٕنٛز دلیل کینٛہہ، یہِ چھُنہٕ بدل بٲتھ کینٛہہ، داستان چھُس نہٕ ونان میانیو جوانو، توجہ طلب بات رکھنا۔ فرماوان ابو بکر صدیق گوٚو اکہِ دۄہ گوٚو أکِس قٲفلس صلاح کرنہٕ خٲطرٕ۔ ییٚلہِ سیدنا ابو بکر صدیق گوٚو قٲفلس کیٛاہ کرنہٕ خٲطرٕ؟ ؤنِو سٲری۔ ییٚلہِ صلاح کرنہٕ خٲطرٕ گوٚو، فرماوان اتہِ کھوٚت ابو بکر صدیق امامتس۔ یِم ٲسۍ نبیَس پرٛاران، مگر اتہِ کھوٚت حضرت ابو بکر صدیق۔ بخاری شریفس اندر روایت۔ فرماوان ییٚلہِ ابو بکر صدیق کھوٚت امامتس، ییٚلہِ وۄنۍ امامتس کھوٚت، فرماوان ابو بکر صدیق، زٕ رکعت نماز چھُ ابو بکر صدیقن ادا کٔرمٕژ۔ تڑپ کے کہہ دو، جن کو حدیث پہ اعتماد ہے وہ کہہ دو سبحان اللہ۔ اللہ اکبر۔ میانیو جوانو، میانیو بزرگو، وۄنۍ ییٚلہِ ابو بکر صدیق صٲبن زٕ رکعت نماز چھِ ادا کٔرمٕژ، قرآن مجیدن چھُ بیان کوٚرمُت، حافظوا الصلوات او الصلوات الوسطیٰ، نمازن کٔرِو حفاظت، مگر بالخصوص کٔرِو مٔنٛزمہِ نمازِ حفاظت۔ ابو بکر صدیق چھُ دِگر نماز ادا کران، گویا حضورو چھُ فرمومُت، نمازِ منٛز گژھِ نہٕ خیال یُن، نمازِ منٛز گژھِ نہٕ ڈائریکشن چینج کرٕنۍ، تکبیر تحریمہ گژھِ صحیح گژھُن، اتھ گژھِ قبلس کُن برابر اتھٕ گژھٕنۍ، خیال گژھِ نہٕ یُن۔ مفتی اعظم آ جائے، اگر محلے کا امام ہو، مفتی اعظم کو اجازت نہیں، وہ مصلے پہ چڑھ جائے۔ یہِ چھُ حضورو فرموو صلی اللہ علیہ وسلمو، امام العالمو کوٚر مسلہٕ، امام اعظم ابو حنیفہ، دوٚپُکھ، اگر وقتُک مفتی اعظم تہِ یی، پتہٕ آسہِ محلُک امام، أمِس امام سٕنٛدِ اجازتہٕ ورٲے ہیٚکہِ نہٕ مفتی اعظم تہِ نماز پرنٲیِتھ۔ بڑِ ؤنِو سٲری، مفتی اعظم تہِ نماز پرنٲیِتھ، ییٚلہِ یہِ اجازت دِیَس۔ اما اتھ کیٛاہ اوس بیک گراوُنٛڈ؟ اتھ چھُ بیک گراوُنٛڈ یہِ، یہِ محلُک امام چھُ یِمن سارنٕے زانان، یہِ چھُ سارنٕے، أمِس چھُ پتہ کُس کیٛاہ چھُ۔ بہروپیا تہِ ہیٚکہِ یِتھ، یِتھ کٔنۍ زن أکۍ اوس اخبارس لیوٗکھمُت، بہٕ ہسا گوٚوُس انگلینڈس اندر، تتہِ گوٚوُس دوٗر دراز أکِس علاقس منٛز۔ ییٚلہِ تور ووتُس، تتہِ وُچھ مےٚ اسلٲمی ماحول، تتہِ وُچھ مےٚ دارالعلوم، تتہِ وُچھ مےٚ جُبہٕ لٲگِتھ، تتہِ وُچھ مےٚ دستار گٔنٛڈِتھ، مشکات پران، یہِ حظ یہِ ابو داؤد پران، سنن نسائی پران، ترمذی شریف پران۔ اتہِ وُچھ مےٚ بٔڑ جماعتھا، أڑۍ حٲفظ کران۔ مےٚ پھٔلیو دِل، مےٚ دوٚپ، سبحان اللہ، یہِ کیُتھ شہر، اتہِ کۭتیاہ نیک لُکھ، اتہِ کۭتیاہ یہِ ہسا یِم طلبہ پران۔ تُہۍ چھِو توجہ اَسی کُن؟ مگر أمِس ووٚن دوستن، یہِ اوس مُسلمان، ہُہ اوس یہوٗدۍ۔ دوٚپنس، "چھے پتہ یِم کٕم چھِ؟" دوٚپنس، "کٕم؟" دوٚپنس، "یِم گٔے یہوٗدۍ، یِم چھِ سٲری عیٖسٲیی یوت، یہِ چھُنہٕ کٕہٕنۍ مُسلمان یِمو منٛز۔" دوٚپنس، "ادٕ یِم کیازِ قرآن پران؟" دوٚپنس، "یِم چھِ صرف مُسلمانن منٛز ترٛاوٕنۍ، دستار گٔنڈِتھ ترٛاوہوکھ، داڑِ زیٹھِ کٔرِتھ ترٛاوہوکھ، یزار ہیوٚر تھٲیِتھ ترٛاوہوکھ، قرآن پران پران ترٛاوہوکھ۔ یِم کرن بٲیِس بٲیِس نِش جُدا، یِم کرن مٲلِس نیٚچوِس نِش جُدا۔ یہ لوگوں کو جدا کرنے کے لیے ہے، یہ لوگوں کو الگ کرنے کے لیے ہے۔ پرن قرآنٕے مگر عشقِ رسول آسٮ۪کھ نہٕ کینٛہہ، پرن نمازے مگر خدایس پٮ۪ٹھ اعتماد آسٮ۪کھ نہٕ کینٛہہ۔" چھِ یہوٗدی چینل وٕنکٮ۪ن چلان، یہوٗدی طریٖقہٕ وٕنکٮ۪ن چلان، مُسلمانن ڈِوایڈ اینڈ روٗل۔ برونٛٹھ ٲسۍ تِم بُزرگ آسان، تِمن اوس نہٕ اَڑٮ۪ن یزار تہِ لٲگِتھ آسان، پتہٕ ٲسۍ نٮ۪ماز پران، تتھ نٮ۪مازِ اوس سکوٗن آسان، تتھ نٮ۪مازِ اوس مزٕ آسان، پتہٕ ٲسۍ دُعا کران، تِم دُعا ٲسۍ قبوٗل کران۔ وٕنکٮ۪ن چھِ أسۍ قٲری کٔرۍ کٔرۍ تہِ نٮ۪ماز پران، وٕنکٮ۪ن چھِ أسۍ ٹوپہِ سجٲے سجٲے تہِ نٮ۪ماز پران، مگر سون دُعا چھُنہٕ باسان مسجد ہیوٚر تہِ کھسان۔ تُہۍ چھا سٲری أسی سۭتۍ؟ انہ یحب اللہ ورسولہ۔ یہِ چھُ محبت کران جناب محمد عربی، یہِ چھُ تاجدارن سۭتۍ محبت کران، یہِ چھُ رسول رحمتن سۭتۍ محبت کران صلی اللہ علیہ وسلم۔ حضرت ابو بکر صدیق کیٛاہ چھُ وۄنۍ کران؟ تُہۍ گٔیاو مٔشِتھ سارنٕے۔ ؤنِو، حضرت ابو بکر صدیق کیٛاہ کران؟ وۄنۍ ییٚلہِ نٮ۪ماز چھُ پرناوان، نٮ۪مازِ منٛز چھُ حُکُم، دل بھی خدا کے لیے، سر بھی خدا کے لیے۔ کیٛازِ قرآن، ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ میرا جینا، کٔمۍ تام چھُس ووٚنمُت، میرا جینا، میرا مرنا، الٰہی تیری خاطر ہو۔ میون زِندٕ روزُن، میون مرُن کٔمۍ سٕنٛدِ خٲطرٕ؟ ؤنِو کٔمۍ سٕنٛدِ خٲطرٕ؟ پننِس خدایس سۭتۍ چھِو نا محبت کران؟ بڑٕ ؤنِو کٔمۍ سٕنٛدِ خٲطرٕ؟ گویا خدایہِ سٕنٛدِ خٲطرٕ ییٚلہِ نٮ۪ماز انسان پرِ۔ مگر امہِ برونٛٹھ چھم بیٛاکھ روایت پٮ۪وان یاد۔ سۄ روایت کر امہِ پتہٕ، کیٛازِ اورٕ چھُنا نبی سُنٛد فیضان یِوان۔ کتھِ منٛز جناب کوٚت نیران؟ اللہ اکبر۔ فرمان نبی کونین صلی اللہ علیہ وسلم سُنٛد عاشق چھُ نٮ۪ماز پرناوان۔ ییٚلہِ نٮ۪ماز پرناوان پرناوان گوٚو، زٕ رکٲژ کیٛاہ کرن؟ ؤنِو، ؤنِو سٲری، زٕ رکٲژ کرن۔ أتھۍ منٛز کیٛاہ گٔے کٲم؟ صحابو چھِ صف گٔنٛڈمٕتۍ۔ اجازت چھُنہٕ نبیَن دیُتمُت کینٛہہ۔ دوٚپنکھ صحابو، نٮ۪ماز گژھِ نہٕ ژٹٕنۍ کینٛہہ۔ صحابو، نٮ۪مازِ منٛز گژھِ یِتھ کٔنۍ کرُن، رجوع گژھِ خدایس کُن کرُن۔ اے میانیو صحابو، اکہِ دۄہ دوٚپ نبی کونین صلی اللہ علیہ وسلمو، فرمووُکھ، میانیو صحابو، ییٚمِس نہٕ نٮ۪مازِ منٛز خیال یی کینٛہہ، تٔمِس دِمو أسۍ اوٗنٹ، اوٗنٹ دِموس انعام۔ ؤنِو میانیو صحابو، پٔرِو سٲری نٮ۪ماز، ساروی پٔر نٮ۪ماز۔ أکۍ دوٚپ، نہ حظ میانہِ نبی، مےٚ تہِ آو خیال، بیٚیہِ دوٚپ، مےٚ تہِ آو خیال، بیٚیہِ دوٚپ، مےٚ تہِ آو خیال۔ نبی کونینو فرموو، اے علی، آپ بھی کہہ دو نا سبحان اللہ۔ اے علی، ژےٚ تہِ پوٚرُتھ نٮ۪ماز، مےٚ وَن، ژےٚ تہِ آو یا خیال؟ دوٚپُن، اے نبی، مےٚ تہِ آو خیال، مگر مےٚ آو یہِ خیال اوٗنٹنی کِژھ آسہِ۔ خیال چھُ یِوان پرٛٮ۪تھ کٲنٛسہِ، مگر یِہوٚے علی چھُ کران بیان، دَپان، مٔنٛزۍ ییٚلہِ بہٕ نٮ۪ماز پران اوسُس، توٚتام اوسُس نہٕ سجدٕ تھوٚد تُلان، یوٚتام نہٕ خۄدایہِ سُنٛد دیٖدار کرٕ ہا۔ أمِس علی سٕنٛز نٮ۪ماز، یَپٲرۍ چھُ ابو بکر صدیق نٮ۪ماز پران، حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ چھُ نٮ۪ماز پران۔ ٲخری کتھ کرٕ بہٕ، وقت گوٚو اختتام، سٲری ؤنِو۔ حضرت ابو بکر صدیق کیٛاہ چھُ؟ بس کچھ منٹوں کے لیے میں آپ کے ساتھ ہوں، آپ ذرا اپنی توجہ بڑھائیں اور کہہ دیں سبحان اللہ۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ کیٛاہ پران؟ ییٚلہِ وۄنۍ نٮ۪ماز چھُ صدیق اکبر پران رضی اللہ تعالیٰ عنہ، زٕ رکٲژ گٔے ادا، اَمہِ پتہٕ چھِ باقٕے صحابہ، باقٕے صحابہ، باقٕے صحابہ۔ یِم سٲری صحابہ چھِ جمع، وٕچھِو سارنٕے ہُنٛد اعتقاد کیٛاہ چھُ۔ پٔتۍ کِنۍ گٔے دٔلیٖل، یِتسٕے کالس منٛز اوٚن تشریٖف چٲنۍ تہٕ میٲنۍ نبیَن صلی اللہ علیہ وسلم۔ ییٚلہِ رسول تاجدارو تشریٖف اوٚن، ییٚلہِ نبی کونینو تشریٖف اوٚن، ییٚلہِ رسول تاجدارو تشریٖف اوٚن۔ آپ کا ذوق بھی چاہیے نا، کہہ دو سبحان اللہ۔ ذرا تڑپ کے کہہ دو سبحان اللہ۔ اللہ اکبر۔ میانیو عزیزو، میانیو بزرگو، میانیو جوانو، تلہٕ حظ یِم شۄنٛگِتھ تِم ونن سبحان اللہ۔ ییٖتیٛاہ زٕ چھِ شۄنٛگِتھ، روٗ فِکرِ۔ گویا مےٚ دوٚپ ییٖتیٛاہ زٕ شۄنٛگِتھ تِم ونن سبحان اللہ، یِمو ووٚن ساروٕے۔ گویا یہ سمجھ نہیں رہے میں کیا بول رہا ہوں۔ ذرا توجہ کے ساتھ سبحان اللہ، جو جو بیدار ہے وہ آپ سبحان اللہ کہہ دیں۔ نبی کونین صلی اللہ علیہ وسلم چھُ وۄنۍ صحابہ، ابو بکر صدیق چھُ نماز پران۔ فرماوان أتھۍ کیٛاہ گٔے کٲم؟ نبیو ییٚلہِ تشریف اوٚن، ابو بکر صدیق کٔمِس کُن؟ ؤنِو حض سٲری، کٔمِس کُن رجوع؟ صحابہ کٔمِس کُن؟ یِم چھِ اقتدیت بہذا الامام، یِم چھِ ابو بکر صدیق، یہِ کرن تہِ تی کرو۔ مگر ییٚلہِ اورٕ نبی تشریف اوٚن، یہِ نبی، یہِ چھُ سُہ رسول خدا، یپٲرۍ یپٲرۍ پکان اوس، تپٲرۍ تپٲرۍ اوس گلین عطرِ ہُنٛد مُشُک یِوان۔ توے ووٚن کٔمۍ دۄہ، دوٚپُن، راتیں بھی، یِم عاشق آسن تِم زٕ پرن مےٚ سۭتۍ، راتیں بھی مدینے کی، باتیں بھی مدینے، کہنے میں تو کہنا ہے کیا بات مدینے کی۔ دپان، عرصہ ہوا، عرصہ ہوا طیبہ کی گلیوں سے وہ گزرے ہیں۔ دپان، ییٚلہِ بہٕ مدیٖنہٕ ووتُس، دپان، عرصہ ہوا طیبہ کی گلیوں سے وہ گزرے ہیں، اس وقت بھی گلیوں میں خوشبو ہے پسینے کی، راتیں بھی مدینے کی، باتیں بھی۔ میانہِ نبی تاجدارا، لگیا یہِ جماعت ہیٚتھ ژےٚ بہٕ ؤنِتھ یا رسول اللہ۔ فرمان نبی کونینو ییٚلہِ وۄنۍ تشریف اوٚن، نبی نازنینو ییٚلہِ وۄنۍ تشریف اوٚن، ییٚلہِ رحمتٕکۍ پیغمبرن تشریف اوٚن، صحابن ہُنٛد دِل اوس نا أمی نبیَن نِمُت۔ کیازِ ہوٚتہِ چھُ نبی فرماوان، تُہۍ چھِوا ییٚتی؟ اگر کانٛہہ اکھ بالِشت آسہِ، جنت نِش آسہِ دوٗر، جہنم نِش آسہِ دوٗر، خدا کٔرِس پننہِ رحمت سۭتۍ آزاد یا جہنمس۔ دپان یِمو صحابہ کبارو ییٚلہِ کٲم کٔر، یِمو دوٚپ، ییٚلہِ خدا یوٗتاہ رحیٖم چھُ، یِمو دوٚپُس، نہ حض نبی، تیٚلہِ کتھ یِمو أسۍ نٮ۪مازِ، ییٚلہِ خدا یوٗتاہ رحیٖم۔ مگر ییٚلہِ صبحنُک وقت ووت، فرماوان، امہِ دۄہ ییٚلہِ حضرت بلالن بانگ پٔر، تُہۍ چھِوا سٲری بیدار؟ سارے عناصر تھٲیِو سلامت۔ ییٚلہِ حضرت بلالن کیٛاہ پٔر؟ ییٚلہِ حضرت بلالن بانگ پٔر، میانیو جوانو، میانیو بزرگو، حضرت بلالن ییٚلہِ بانگ کٔر ادا، ییٚلہِ حضرت بلال حبشین بانگ کٔر، أڑۍ صحابی چھِ ژادرٕ تُلان، أڑۍ صحابی چھِ تابن شریف تُلان، دوان دوان واتان مسجد نبویس۔ کالہٕ کیٛاہ ونان؟ نہ حض نبی، تیٚلہِ کتھ چھُ اَسہِ مسجد یُن نبی سُنٛد دِل خۄش کرنہٕ سبب؟ ادخال السرور فی قلوب المومن، فی قلب المومن۔ سرور پٲدٕ کرنہٕ سبب۔ رُت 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 حساب اگر أسۍ دِتھ، حضوٗرو أکِس بُجہِ ووٚن، دوٚپُس، ٹاٹھہِ نبی، بُڈٕ گژھِ نا جنتس؟ حضوٗر دوٚپُس، بُڈٕ گژھن نہٕ کینٛہہ۔ یہِ لٔج ودنہِ، بُڈٕ لٔج ودنہِ، أمۍ لٔج کرٛٮ۪کہٕ نہِ۔ دوٚپُن، یا رسول اللہ، ییٚلہِ نہٕ بُڈٕ جنتس گژھِ نہٕ، تیٚلہِ کیٛاہ کرو؟ فرموس، ہے، میٲنۍ موجہِ، بُڈٕ گژھن نہٕ جنتس، تتہِ آسن سٲری جوان۔ حضوٗر علیہ السلامن ہُنٛد مذاق، پیارے نبی کے پیارے مذاق، خوبصورت مذاق۔ یِم ٲسۍ نہٕ یِم طنز آسان، ریس تُلہِ ہن اکھ أکِس، کرٹسزم کرِ ہن اکھ أکِس۔ وٕنکیٚن چھُ مولوی تہِ ممبرن پٮ۪ٹھ، اکھ مولوی بیٚیِس مولویس ڈائریکٹ کتھ، ڈائریکٹ اکھ أکِس پام پام کران، ممبروں کا تقدس پامال کر دیا، ممبروں کی عزت پامال کر دی۔ یہ ممبر جو ہے، یہ ممبر رسول اللہ کی باتیں کرنے کے لیے، یہ ذاتی باتیں کرنے کے لیے نہیں۔ فرماوان ییٚلہِ نبی رحمت کونین صلی اللہ علیہ وسلم، ییٚلہِ تاجدار عرب و عجمو یِمن یہِ فرمو، مگر صبحن کیٛاہ گٔے دلیل؟ ابو بکر جلدی آمُت، فاروق اعظم جلدی آمُت، عثمان جلدی، طلحہ جلدی، زبیر جلدی، عبدالرحمن ابن عوف، یِم جلدی آمٕتۍ، یِم سٲری گٔمٕتۍ جمع۔ فرماوان یِم چھِ انتظارس یُکُن تہٕ یُکُن وٕچھان۔ فرمان نبیَن ووٚنُکھ، میانیو صحابو، تۄہہِ کالہٕ دپیاوُ نمازِ ہُنٛد چھُنہٕ نعوذ باللہ من ذالک یِتھ کٔنۍ حساب کینٛہہ، ییٚلہِ خدا یوٗتاہ غفور أمۍ، تُہۍ کیٛازِ آیِو؟ یِمو دوٚپُس، ٹاٹھہِ نبی، راتس آو نہٕ قرارٕے۔ اَسہِ دوٚپ، صبحن ییٚلہِ وقت واتہِ، بلالن پٔر بانگ۔ اَسہِ دوٚپ، اکھ کرو چٲنۍ زیارت گۄڈٕ تہٕ پتہٕ پرو نماز۔ اکھ کرو چٲنۍ زیارت، بیٚیہِ پرو نماز۔ میانیو جوانو، میانیو بزرگو، بوٗزِو۔ اللہ اکبر۔ وۄنۍ ییٚلہِ ابو بکر کیٛاہ پران؟ سٲری چھِوا ییٚتی؟ بیدارٕے چھِوا سٲری؟ ییٚلہِ سیدنا ابا بکر صدیق رضی اللہ اللہ تعالیٰ عنہ چھُ نماز پران۔ صحابو ییٚلہِ مُشُک وُچھ، ہائے ہائے، یہ پسینہ بھی الگ پسینہ ہے، یہ کوئی عام پسینہ نہیں ہے۔ اَکہِ دۄہ آو اکھ صحابی، دوٚپُن، میانہِ نبی، مےٚ چھِ گرِ کوٗر، تٔمِس چھُم خانٛدر، ٹاٹھہِ نبی، مےٚ چھِنہٕ عطرٕے۔ عربس منٛز چھُ عطرِ ہُنٛد ماحول، عربس منٛز گژھِ عطر آسٕنۍ کورٮ۪ن سۭتۍ۔ بہٕ چھُس غریٖب، بہٕ کتہِ اَنہٕ عطر؟ حضوٗرو صلی اللہ علیہ وسلمو کٔر کٲم، ٹاٹھۍ نبی صلی اللہ علیہ وسلمو تُلۍ پنٕنۍ دستہِ مبارک، کٔرِکھ دراز، امہِ پتہٕ بلا تشبیہ کوٚرُکھ یِتھ کٔنۍ، یِتھ کٔنۍ یہِ عرقہِ مبارک وولُکھ بوتلہِ شریٖفس اندر۔ ییٚلہِ یہِ ترٛووُکھ، دوٚپُس، گژھ، یہِ نہِ تہٕ یہِ دِ پننہِ کورِ۔ فرماوان ییٚلہِ أمۍ کورِ دیُت، فرماوان اتہِ آیہِ ییٖژاہ خوشبو، اوٚتام اوس یہِ عام گرٕ۔ فرماوان اتھ گرس کوٚرُکھ ناوٕے بیت الطیبین، عطر والا گرٕ۔ ییٚلہِ اعلیٰ حضرتس نظر پیٚیہِ، کٔمِس؟ ہماری پہچان، کہہ دو نا، امام احمد رضا خان فاضل بریلی کہہ دے رحمت اللہ تعالیٰ۔ ییٚلہِ اعلیٰ حضرتس نظر پیٚیہِ، تٔمۍ کیٛاہ ووٚن؟ ییٚلہِ یہِ حدیث تٔمِس نظرِ گوٚو، تٔمۍ کیٛاہ ووٚن؟ دوٚپُن، واللہ جو مل جائے میرے گل کا پسینہ۔ أمۍ ووٚن نہٕ میٲنِس نبی سُنٛد، گُل چھُ وَنان پوشَس۔ کَتھ؟ دوٚپُن، واللہ جو مل جائے۔ نہیں، نہیں، اب دیوانوں کی ضرورت ہے۔ واللہ جو مل جائے میرے گل کا پسینہ، مانگے نہ کبھی عطر، نہ پھر چاہے دلہن پھول۔ دوٚپُن، سر تا بقدم ہے تنِ یہ۔ دوٚپُن، ؤلِو بہٕ وَنو نبیَس کُس لباس چھُ لٲگِتھ۔ سر تا بقدم ہے تنِ یہ، سلطانِ زمن پھول۔ دوٚپُن، لب پھول، بدن پھول۔ اگر ؤنِو نبی سُنٛد روے کیٛاہ؟ دَپان، یہِ چھُ پوش۔ لب پھول، بدن پھول، دہن پھول، ذقن پھول۔ وۄنۍ ییٚلہِ نبی کونین اور تشریف اوٚن، صحابن کیٛاہ آیہِ؟ ہاں، ؤنِو سٲری۔ ییٚلہِ اِنسانس ذِکرِ رسول بوٗزِتھ دِل خۄش گژھِ، دَپُن گژھِ، عٲرِف چھُ فرماوان، اَمہِ ساتہٕ چھُ نبی أمِس کُن توجہ کران۔ چھُنہ، ییٚلہِ کٲنٛسہِ دِل خۄش گژھان چھُ ذِکر بوٗزِتھ، آٹومیٹک چھُ چشمو اوٚش وسان۔ دَپُن گژھِ، اَمہِ ساتہٕ چھُ رسول کریم أمِس پنُن دیٖدار دِوان۔ اَمہِ ساتہٕ چھُس نبی توجہ کران أمۍ سٕنٛدِس دِلس کُن۔ أمِس ییٚلہِ یہِ توجہ حضوٗرن ہُنٛد چھُ گژھان، أمِس چھِ یا تھر وۄتھان، یا چھُ چشمو اوٚش وسان، یا چھُس دِل خۄش گژھان۔ اللہ اکبر، میانیو عزیزو، میانیو بزرگو۔ وۄنۍ ییٚلہِ نبی کونین آو، ہاں، وۄنۍ ییٚلہِ بڑ بڑ، وۄنۍ ییٚلہِ نبی، وۄنۍ ییٚلہِ رحمت للعالمین داخل گوٚو، اللہ اکبر، ییٚلہِ تاجدار وۄنۍ داخل گوٚو، وۄنۍ ییٚلہِ رسول رحمت داخل گوٚو، فرماوان صحابہ کبار چھِ نمازِ اندر، کتھ منٛز؟ ییٚلہِ نمازِ منٛز چھِ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، یِم چھِ نمازِ اندر نماز پران پران۔ وۄنۍ کیٛاہ کرن؟ ابو بکرس ما ہیٚکن آلو کٔرِتھ؟ ابو بکر، نبی آو۔ ییٚلہِ پٔتِم صحابین وُچھ نبی یِوان، دپان، أمِس گٔے حرکت چینج، یہِ چھُ نمازِ منٛز، مگر نمازِ منٛز یہِ دٔچھُن کھووُر کران، اس نے ہاتھ بجانا شروع کر دیا۔ اگر أزیُک مسلمان آسہِ، دپٮ۪س نمازٕے آیی نہٕ، دپٮ۪س نماز ژھٕنِو تباہ کٔرِتھ، مسجد منٛز وٲتۍ ہاتھ، ہاتھ صحابہ بجا رہے ہیں، صحابہ کبار ہاتھ بجا رہے ہیں، بجا رہے ہیں، اتنے زور سے ہاتھ بجنے لگے، آوازیں گونجنے لگ گئی۔ یہ آج کے ملا کی نماز نہیں، ابو بکر کی نماز ہے۔ یہ آج کے مولوی کی نماز نہیں، ابو بکر صدیق کی نماز ہے۔ یہ اس یار غار کی نماز ہے جو نبی کو تکتا رہتا تھا۔ ییٚمۍ یارِ غارن ہُمہِ ساتہٕ ووٚن، دوٚپنس، میانہِ نبی، میانہِ نبی صلی اللہ علیہ وسلم، بہٕ وَنَے زُو، میانہِ ٹاٹھہِ تاجدار، نظرٕ گژھن میانہِ آسنہِ تہٕ رویہِ گژھِ چون آسُن۔ میانہِ نبی نازنین، آ میانہِ رسول خدایا، میانہِ گژھن چشمہٕ آسٕنۍ، چون گژھِ روے آسُن یا رسول اللہ۔ دوٚپنس، ابو بکر، بہٕ حض اوسُس آس غریٖب بیٚہوان، زیادٕ ما آس مسجد نبویس منٛز تشریٖف انان۔ دوٚپنس، میانہِ نبی، یہِ کیازِ چھُکھ فرماوان؟ دوٚپنس، ابو بکر، امہِ سۭتۍ چھے دلیٖل گژھان۔ میانہِ ابو بکر، امہِ سۭتۍ چھے دلیٖل گژھان۔ میانہِ ابو بکر، امہِ سۭتۍ چھے، توجہ رکھے۔ میانہِ ابو بکر، امہِ سۭتۍ چھے دلیٖل گژھان۔ اگر کٲنٛسہِ انسانس، اگر کٲنٛسہِ انسانس، اگر کٲنٛسہِ انسانس، اگر کٲنٛسہِ انسانس، ابو بکر، امہِ سۭتۍ چھِ دلیٖل گژھان، یُس زیادٕ کٲنٛسہِ کُن وٕچھِ، یُس زیادٕ کٲنٛسہِ رویس وٕچھِ، محبت چھُس کم گژھان۔ مگر ابو بکر جواب دِوان، دپان، میانہِ نبی، سُہ روے آسہِ بدل کانٛہہ روے، یتھ کُن وٕچھِتھ میانہِ نبی کمی آسہِ گژھان۔ میانہِ نبی، میانہِ نبی، میانہِ گژھن چشمہٕ آسٕنۍ یہِ تہٕ چون گژھِ روے آسُن یا رسول اللہ۔ نعرۂ تکبیر، نعرۂ رسالت، نبی کا دامن، غوث کا دامن۔ میانہِ نبی، نہ حض، سُہ چھُ بدل کانٛہہ روے، یتھ رویس اندر وٕچھِتھ باسہِ سُہ روے۔ چون روے حض چھُ تیوٗتاہ خوٗبصوٗرت۔ بہٕ چھُس دپان، صبح تہِ گژھم چونُے روے آسُن، شامن تہِ گژھم چونُے روے آسُن۔ ییٚلہِ کٔشیٖرِ منٛز بِہِتھ کٔمِس تام شٲعرس نظر پیٚیہِ، تٔمۍ دوٚپ، دوٚپُن، صبح رویِ محمد عربی، شام رویِ اللہ صلی اللہ علیک یا رسول وسلم علیک یا۔ صبح کی واو تل قدم لل۔ ہتا جوانو، وُنہِ تہِ چھِو نا بیدار؟ وۄنۍ جمس کٔرِو آواز سٲری۔ ؤنِو نبی تاجدارس دیوان، ؤنِو سٲری۔ صبح کی واو تل قدم للہ، گژھ تہٕ سویِ محمد عربی، اللہ صلی اللہ یا رسول۔ واریاہ آسن اسہِ منٛز تِم، یِم نہٕ مدیٖنہٕ آسن ہٮ۪کان وٲتِتھ۔ واریاہ آسن میٲنۍ پٲٹھۍ غریٖب، یِم نہٕ ٹکٹ آسن ہٮ۪کان کٔرِتھ تہٕ مدیٖنہٕ واتن۔ واریاہ آسن تڑپان تہجد وِزِ، دپان آسن، أسۍ تہِ واتو نا مدیٖنہٕ۔ تلا ؤنِو وٕنکٮ۪ن واوس، دٔپِوس، وَن تہٕ تس شاہِ مرسلس سٲنۍ۔ اللہ، وَن تہٕ تس شاہِ وٕچھِتھ خویِ محمد عربی، اللہ صلی اللہ علیک یا رسول۔